عبداللہ بن عمر رضی اللہ تعالیٰ عنہما کرن بیان فرماون قام رسول اللہ صلی اللہ علیہ وسلم بالمدینہ عشر سنین پیغمبر کریم صلی اللہ علیہ وسلم تمو کر قرار مدینہ طیبہ اندر تمو کر قرار تہند شہر مبارک اس مدینہ طیبہ تم بنے مقیم مدینہ طیبہ کتس کالس عشر سنین دہن ورین کر قرار مدینہ طیبہ اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم یزہی کل سنہ اور ام پت فرمو دہونی ورین کر قربانی مدینہ طیبہ اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم کیا تت گرد کرہا جان قربان تل منیرن ارمان اور ابا کم دوش عرش والے آگا کم دوش ہے سانی مالکہ ہے سانی خالقہ واتناوتن یہ جماعت مکہ المکرمہ واتناوتن یہ جماعت مدینہ طیبہ اندر ربا اس کرناو زیارت کعبۃ اللہ ربا اس کرناو زیارت یعنی قبر مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم تت گرد کرہا جان قربان تل منیرن ارمان یم گرد وچھمت پان تہندی پائی مبارک یم گرد وچھمت پان تہندی پائی مبارک پزی اس خوش قسمت مدینہ کی روزن وال پزی چھ خوش قسمت مکہ المکرمہ کی روزن وال یت مکہ المکرمہ اندر پنن قدم مبارک اس تراون اولین و آخرین ہن سردار سانن چشمن ہن شہجار محمد الرسول اللہ صلی اللہ علیہ وسلم دبن یزہی کل سن دبن پردوہونی ورین اندر کر قربانی جناب محمد الرسول اللہ گو پیغام دتک امتس پریت وری ایزو قربانی پیغام دتک امتس پریت وری ایزو کرن قربانی واریا چھنا کاؤ گاٹل دبن ہے یمنا نون نے نقطہ شکار دبن ہے قربانی چھن ضروری کی اگر امی نش اس کی غریب کوری نخوال ہو نو چے کاریت چھے پت جتھے پت پتوال تک کہاں رتن ہے قربانی چھن ضروری اگر کس غریب کور نخوال ہون یا بدل کان کام کرو یم سے کس انسانیت اس کان فائدہ وات گئی دھوکہ باز یہ وار وار یہ سنت ابراہیم جذب چھون مسلمان یہ وار وار یہ سنت ابراہیم جذب کم کرن مسلمان سوسائٹی اندر چانہ خاطر کارت میان خاطر کارت مگر دو ذلحجہ تیار روزن زی قیدہ پہ تیار روزن کیا اس کرو قربانی اللہ تعالیٰ سند رضا خاطر ان الحمد للہ نحمده ونستعینه ونستغفر ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اما بعد يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اعبدوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وكونوا قولا سديدا
يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا وإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم. بدا أعوذ بالله من الشيطان الرجيم. إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. وقال النبي صلى الله عليه وسلم يا أيها الناس إن على كل أهل بيت في كل عام أضحية أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن العظيم اللهم انصر الإسلام والمسلمين في العالمين وذلل الكفر واليهود والنصارى في العالمين. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا وارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. باغو بهارو نغم خان بلبل تخندا گل باغو بهارو نغم خان بلبل تخندا گل فصل بهارو نگہتے گل آئے رنگین چون
فصلِ بہاروں نگہتیں گلہائے رنگین چون عرش والا چرخِ بری فرش زمین چون عرش والا چرخِ بری فرش زمین چون برجِ زحل چون درِ سمین درِ یمین چون کیا شمعِ پنوں تیب عنی تحفہ بدرگاہ اور ابا کیا شمعِ پنوں تیب عنی تحفہ بدرگاہ کعبہ حرم چون سجدگاہ چون خاکِ جبین چون کعبہ حرم چون سجدگاہ چون خاکِ جبین چون سورائے شبنم قطرہ قطرہ سوزِ جگر کیا سورائے شبنم قطرہ قطرہ سوزِ جگر کیا تسکت سدری یا ای کرم آب معین چون تسکت سدری یا ای کرم آب معین چون حمد و ثنا شکر و صفات لائق و زیبا ہر آن ہر شان اللہ تعالیٰ سنجھ ذات اقدس حق یندس دست قدرت ساندر یم کائنات حکومت یم کائنات خیر یم کائنات شر امیک مالک شو اللہ تعالیٰ سن ذات یس آفتاب طلوع کرن وول پروردگار یس آفتاب غروب کرن وول رب کائنات یمس آفتاب مہتاب تابع یم اللہ تعالیٰ ہن سانہ خاطر دہ بنو یت دہس اندر ذریعہ معاش تلاش کرن یم اللہ تعالیٰ ہن سانہ خاطر رات کر مقرر وجعلنا النہار معاشا یہ دہ بنو اللہ تعالیٰ ہن سانہ خاطر زیننک کماؤنک اخ بہترین ذریعہ اور ام پت بنون رات یہ بنون سانہ خاطر لباس یت روز اندر اس دوچ تھکاوٹ دوچ محنت کریں
پتہ چھ راتس اندر آرام کران اخ انسان امس انسانس کوتا چھ مہربان رب کائنات توئی چھ بہادر توئی چھ فضیلت وول سو انسان بالخصوص یمس دعوی اس بچس مسلمان پتہ امس یہ فہم کر عطا پروردگار یہ زان مان یم کائنات خالق و مالک چھ میان زندگی ہن مالک چھ خالق چھ یہ واحد ذات ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ امس ربس کنیسن بے شمار حمد و تعریف بیش بہا درود سلام درود رحمت کائنات کس رہبری کامل امام کائنات سید الاولین والآخرین محمد الرسول اللہ صلی اللہ علیہ وسلم امام توحید کی علم بردار امام پہ نازل آو توحید سرمائی کرن مومن عن امی توحید ربوبیت توحید الوہیت توحید اسماء و صفات حق ادائیگی کر پنی نبوت زندگی اندر وات نوخ من عن سو پیغام حق پنیس امت استائی اتھو ایک صحابہ گوا اور صحابہ اتھوئی تابین گوا تابین اتھوئی تبا تابین گوا یہ گواہی یہ شہادت چلے تا قیام قیامت یمو پور مکمل حق ادائیگی کر امی دین چھ اس کمزورن تان اس گناہگارن تان واتنوک سو پیغام رحمت سو پیغام مبین سو پیغام حق سا عظیم تربیت سا عظیم رہنمائی یسن کنی جائی نظر گسی اسلام وروی شریعت وروی رب دین ات ذات اس پیٹ ذات مقدس اس پیٹ بار بار درود پرنک توفیق رب کائنات اس کرن تمن اندر شامل اس توین موجود تمن اندر یمن قیامت کی دو دتی پیغمبر کریم صلی اللہ علیہ وسلم یمچ مین امتی یمچ مین تابع دار امتی یمچ مین اتباع کرن والی امتی تمن امتین اندر کرن شامل یت جماعت اس پروردگار تمن امتین اندر تمن امتین اندر کرن شامل مت مانن سامینن سارنی مسلمانن اس گسن روز قیامت کی دو سانی جگرو قرار سانن چشمن ہند شہجار محمد الرسول اللہ صلی اللہ علیہ وسلم حمد سنت درود سلام پت یت مختصر وقت اندر مسلمانن ہند آز خصوصی طور سو ولول سا کوشش سا محنت سو رت خیال یت مائی ذل ہج کن دہن دہن اندر یم واری فضیلت وول یا اس بوز روزو سوچ فضیلت ذکر و اذکارو سوچ فضیلت تحلیلاتو سوچ تسبیحاتو سوچ فضیلت رب سن زیاد زیاد یاد کرن یعنی امک تاکید کرن اسلام امک تاکید کرن قرآن مجید امک تاکید کرن سون رہبر کامل محمد الرسول اللہ صلی اللہ علیہ وسلم اور یمن عظیم عبادات اندر
یمن عظیم عباداتن اندر اکھ خاص عبادت منعقد یون کرن مسلمانن ہند طرف سہ گئی قربانی یس دہ ذی الحجاس اندر کاس اندر باس اندر ترواس اندر مسلمان رب سند رضا خاطر خاص عبادت انجام دون اما یہ قربانی کیا پیغام دون اما یہ قربانی کیا ہچناون سمجھاون یہ کیا تعلیم دون مسلمانس دراصل قربانی ربس نزدیک گھن خاص ذریعہ یہ گھو یاد تھا ربس نزدیک گھن خاص ذریعہ مکمل ذریعہ بیان کرن محمد الرسول اللہ صلی اللہ علیہ وسلم یہ گھ آڑپ یہ گھ آس یہ گھ کوشش یہ گھ غرض غایت کہ بس گناہگار بس آبدار بس گنہان اندر ڈبت دن بہ دن رات بہ رات مے گناہ گھن سر زد مگر یس یت دہ ذی الحجاس اندر بہ خاص عبادت چھس منعقد کرن یہ میانین گناہن ہند بخشن اخ ذریعہ بناون پروردگار مے کر گناہن مغفرت پروردگار مے کر سہو خطہن درگزر ذات ذل جلال حضرت اللہ جل ذکرہ جل شانہ اگر یہ امید رو توئی کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم آو فرمو میان امتیو تھی گس ہمیشہ سن حسن زون پنس خالقس متعلق پنس معبود برحقس متعلق گس تھی حسن زون آسن اگر ات حسن زنس اندر گئی تی کمزوری اگر تی بد زنی کرو اختیار پنس ربس متعلق تی گئی و ناکام تی کیا گو خبر دائی محمد الرسول اللہ صلی اللہ علیہ وسلم بیمار دائی خبر نوجوان بیمار نوجوان شخص بیمار امس درائی خبر محمد الرسول اللہ صلی اللہ علیہ وسلم کی صحابہ سیت پیغمبر کریم صلی اللہ علیہ وسلم جل امس شاندس پہ روز تشریف اشرف تھوت اندس ڈیکس پہ پن دست مبارک تھوت اند خاطر شفا یابی ہند دعا کرن محمد الرسول اللہ صلی اللہ علیہ وسلم فرمویس اے میان گھبرا اے میان یارا اے میان جگرا کیا چون خیال پنس ربس متعلق پنس خالق مالکس متعلق ام کر عرض یا رسول اللہ صلی اللہ علیہ وسلم فرج اللہ یا رسول اللہ مہاش امید مہاش امید پنس ربس متعلق بیمار بسترس اندر ترویت مگر مچ امید مچ حسن زون پنس ربس متعلق یہ ضرورت یہ ضرورت مسلمان اگر امید گو ختم اگر یہ امید ترو یہ امید تھو تہدین مخلوقات نش یہ امید تھو رب سندین مخلوقات نش سہ گو ضائع تو برباد اگر امید رو یہ امید گھ آن پنس خالق مالکس متعلق یس امید ست مے قربانی کرنا عطا ست مے قربانی ہچناون مستحکم رشتہ یعنی پائیدار رشتہ عظیم رشتہ تھاون پنس خالق مالکس اس پیغام ابراہیم علی نبینا علیہ الصلات والسلام دون فرج اللہ یا رسول اللہ صلی اللہ علیہ وسلم مے اخ امید و اخاف ذنوبی امید سیت سیت کیا چھو مے خوف بس گناہگار مے گناہ گمت زندگی اندر مے گناہ کرمت زندگی اندر تمن گناہن پہ چھم خوف یا رسول اللہ صلی اللہ علیہ وسلم دشوئی چیز اکہ سائڈ چھم امید مے کر معاف رب
اکثری چھ امید مے کر درگزر روب اکثری چھ امید یم مے ونا چھ تم چھل پن رحمت سیت پروردگار مواحدس گژھ آسن یہ امید کوی مواحدس گژھ آسن یہ طاقت طاقتور امید مواحدس گژھ آسن یقین کامل اگر مین گناہ آسن سمندر کے رقا آب قطرن برابر اگر مین گناہ آسن آسمان کن کنار آسن برت اگر مین گناہ آسن زمین آس گمس تار مینو گناہو سوئی مگر مے گھس امید آسن میون مغفرت کرن وول چھ ذات ذل جلال حضرت اللہ جل ذکرہ جل شانہ مے کر گناہگار ٲسِتھ مے کر اہمدار ٲسِتھ مے کر پردہ پوشی ذات ذل جلال حضرت اللہ جل شانہ یہ امید چھ کم نظر گژھن یہ امید چھ رومس اکثریتس یہ امید چھ دور گمس اکثریتس یہ امید چھ دون اس قرآن مجید فقط دس تم سکت دل اروت الوسقا مسلمانو یل یہ امید آس ربس پہ تمس گھس آسن تمس آو مضبوط ہندرس تھا مضبوط کڑس تھا اور میون خالق تو مالک چھ اگر مے بسترس اندر تہ بہ نودم گوس اگر بہ روز اندر نودم گوس اگر بہ آز جمعہ اندر نودم گوس اگر بہ پگہ نودم گوس مگر احتساب چھم کرن مے کر ضرور مغفرت ذات ذل جلال حضرت اللہ جل ذکرہ جل شان ربس معاف کرن پسند ربس درگزر کرن پسند پنن گناہگار بندن یہ واریہ خوش گسن یل گناہگار ات تھود وتھن یل آبدار ات تھود وتھن یل روئسیا ات تھود وتھن رب سن دربار معاف کرن ذات ذل جلال حضرت اللہ مگر شرکات ورائی گھ آسن ات گھن وتن شرک ورائی ات گھن وتن شرکات ورائی ڈک گھس لمن شرکات ورائی زمین گھس لمن شرکات ورائی رات گھس آسن عبادت شرکات ورائی نیاز گھس آسن شرکات ورائی یعنی قربانی گھس آسن مکمل اعتقاد پنس خالق مالکس پہ مے درگزر کرن وول یہ چھس بہ کرن در رائے حضرت اللہ جل ذکرہ جل دپن وہ آخاف ذنوبی بیچم خوف بچھس گناہگار مے کر ضرور مغفرت پروردگار امس فرموخ ابشر یا ابا الاسود امس اس کنیت دپس خوش روز اے میانہ رفیقہ میانہ شفیقہ اے بیمار تن والن یعنی فردا مسلمانہ ابشر چشی بشارت دون محمد الرسول اللہ صلی اللہ علیہ وسلم کیازِ یل زی چیز آسن جمع یل خوف تہ آس مسلمانس یل امید تہ آس مسلمانس رب چھ ترجیح دون امیدس رب چھ ترجیح دون امیدس یس امید آس رب چھ فیصلہ کرن چانہ امید پہ تہ کری ضرور مغفرت ذات ذل جلال حضرت اللہ اللہ اکبر یہ سین دشت رش گنڈن والن ہند دین یہ سین اس تھو تم چیزن پہ بروس یمن نکا وقت آس یمن نکا وقت آس یہ ایمان انن پنس خالق مالکس دس روز خوش چی بشارت دون پیغمبر کریم صلی اللہ علیہ وسلم یل چھ خوف چھ پنس خالقس متعلق یل چھ خوف چھ پنس ربس متعلق چھ کری ضرور مغفرت ذات ذل جلال حضرت اللہ جل ذکرہ جل شانہ او چھ قربانی قرب الہی کرن آتا قربانی شو قرب الہی کرن آتا رب سند نزدیکی کرن آتا ام سند رشت بند سند رشت چھ مضبوط گسن پنس خالق و مالک سند امام بخاری سری پڑھو قدس اللہ سرہ رحمت اللہ علی امام بخاری رحمت اللہ علی شو کتاب الازہیس اندر آخ باب گنن یت بابس ناو چھو سنت الازاہی ازہیہ سنت الازہیہ یاسا چھو قربانی یہ چھو سنت
یہ قربانی چھ سنت رسول اللہ صلی اللہ علیہ وسلم اوے چھ برہ بن عازب رضی اللہ تعالی عنہ یم چھ بیان کرن کہ محمد الرسول اللہ صلی اللہ علیہ وسلم فرمایا یل دہ ذل ہجاؤ یعنی یم دو اس قربانی چھ کرن عید الضحیٰ پہ یل دو یعنی دہ ذل ہجاؤ امہ دہ کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو ان اول ما نبدا به فی یومنا فرمو میانو صحابو میانو رفیقو میانو شفیقو از کی دہ کس کام کروس یعنی یم دہ کس کام دمو اس انجام یس ونکس دہ ذل ہجہ چھ فرمو خازان نصلی اس پڑھو عید نماز صحابہ فرمو دہ ذل ہجہ کیا کرو اس کام صحابہ اس پڑھو نماز عید نماز عید الضحیٰ پڑھو یلی نماز عید کرو مکمل ثم نرجع فننحر ما فعلہ ام پتہ واپس یمو نرجو یل واپس یمو اوے اس طریق مبارک محمد الرسول اللہ صلی اللہ علیہ یل عید الضحیٰ اوس آسن ام پتہ اس نیرن فجر پتہ اس قرار کرن مسجد اندرے پیغمبر کریم صلی اللہ علیہ وسلم یا بعض اوقات حجرس من نیہن تشریف مگر کہیں چیز اس نے تناول کر عید الفطر کی دو اس بڑ تناول کرن یعنی مٹھاس چیز سوچ خزر سوچ تریو خزرو سوچ پانچو خزرو سوچ ام پتہ عید عید نماز خاطر نیرن عید الفطر کی دو مگر یل عید الضحیٰ اس آسن ام دو اس فجر پت قرار کرن تناول اس نے کرن کہیں پیغمبر کریم صلی اللہ علیہ وسلم ام پتہ اس نیرن عیدگاہ کن تور یل واپس اس یون تمہ قربان اس قربان اس آسن امی من تناول کرن پیغمبر کریم صلی اللہ علیہ وسلم صحابن فرموک سم نرجو فننحرو ام پت یمو واپس عید الضحیٰ کی دو نماز عید پڑھ ام پت کرو قربانی گو مراد چھو نماز برونٹھ قربانی چھن صحیح کیا نماز پتہ یس قربانی سی سنت رسول اللہ صلی اللہ علیہ وسلم فرمو من فعلہ فقد اصاب سنتنا یم یہ کام کر گڑ پر نماز عید یہ امی دہ نماز پڑھیں پتہ تراؤ مسلمان گھس نہ یہ لباس لگت آن کی مسلمانس گھس نہ یہ روی آن کی یہ گو دھوکہ دن پنس پانس مسلمان گھس نہ امہ لحاظ دھوکہ باز بن یہ گھس آن ہمیشہ نماز پڑھن وول یہ گھس آن دوستان لوگمت نماز سوچ امہ گھس آن رت رت رشتہ جوڑمت نماز سوچ امس گھس نہ قرار رین نماز ورائے امس گھس نہ سکون میل نماز ورائے یہ گھس دپن میانہ زندگی چھ سکون نماز پڑھنے سوچ یہ گھس دپن میانس تجارتس چھ برکت نماز سوچ یہ گھس دپن میانس خاندانس چھ شوب نماز سوچ نماز چھن تراؤ فرموک صحابن یل نماز پڑھت یمو ام پت کرو قربانی ام پت فرموک من فعلہ یم یہ کام کر نماز پڑھت کرن قربانی فقد اصاب سنتنا تم اپنو طریقے رسول اللہ صلی اللہ علیہ وسلم تمیت اپنو طریق یعنی طریق مبارک جناب محمد الرسول اللہ صلی اللہ یم ات اپوزٹ کر تمس وسن قربانی نہ یعنی ات اپوزٹ تمس وسن قربانی نہ یہ بہترین طریق کورمت بیان پیغمبر کریم صلی اللہ علیہ وسلم اوے زانو اس ات قربانی متعلق حضرت عبداللہ بن عمر ساری پڑھو رضی اللہ تعالی عنہما یمن کور ایک شخص سوال اے عبداللہ بن عمر رضی اللہ تعالی عنہما اس ون تو قربانی کیا چھ یہ واجب یہ واجب یہ قربانی یعنی عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کرن بیان یمو فرموس زہا رسول اللہ صلی اللہ علیہ وسلم والمسلمون
یہ قربانی کر پیغمبر کریم صلی اللہ علیہ وسلم یہ قربانی کر مسلمان گو اتھ مراد یہ ہسا سنت رسول اللہ صلی اللہ علیہ وسلم ام کور بی سوال مے ون تو قربانی کیا شاز واجب پیغمبر کریم صلی اللہ علیہ وسلم فرموس یہ ہسا سنت رسول اللہ صلی اللہ علیہ وسلم یعنی ام کور بی سوال مے ون تو قربانی چا واجب ام پت فرموس اتقلو زہ رسول اللہ صلی اللہ علیہ وسلم اے سوال کرن والے چھے نا عقلی ترمی لٹ فرمویس ٹھے نا عقل چھکنا عقل کم ہاؤن ون زہ رسول اللہ صلی اللہ علیہ وسلم یہ ہسا کر پیغمبر کریم صلی اللہ علیہ وسلم والمسلمون بیئی کر مسلمانو یعنی یہ ہسا سنت رسول اللہ صلی اللہ علیہ وسلم یہ عبداللہ بن عمر سری پڑھو رضی اللہ تعالی عنہما یہ من گس پڑھن عنہما کیاز یمن اس والد سب تہ مسلمان یمن اس اولاد تہ مسلمان عبداللہ بن عمر رضی اللہ تعالی عنہما کرن بیان فرماون قام رسول اللہ صلی اللہ علیہ وسلم بالمدینہ عشر سنین پیغمبر کریم صلی اللہ علیہ وسلم تمو کر قرار مدینہ طیبہ اندر تمو کر قرار تہد شہر مبارک اس مدینہ طیبہ تم بنے مقیم مدینہ طیبہ کتس کالس عشر سنین دہن ورین کور قرار مدینہ طیبہ اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم یزہی کل سنہ اور ام پت فرمو دہونی ورین کر قربانی مدینہ طیبہ اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم کیاز تت گرد کرہا جان قربان تل میں نیرن ارمان رب کم دوش عرش والے آگا کم دوش ہے سانی مالکا ہے سانی خالقہ واتناوتن یہ جماعت مکہ المکرمہ واتناوتن یہ جماعت مدینہ طیبہ اندر رب اس کرناو زیارت کعبۃ اللہ رب اس کرناو زیارت یعنی قبر مبارک جناب محمد الرسول اللہ صلی اللہ تت گرد کر جان قربان تل میں نیرن ارمان یم گرد وچھن پان تہندی پائی مبارک یم گرد وچھن پان تہندی پائی مبارک پزی اس خوش قسمت مدینہ کی روزن وے پزی چھ خوش قسمت مکہ المکرمہ کی روزن وے یت مکہ المکرمہ اس اندر پنن قدم مبارک اس تراون اولین و آخرین ہن سردار سانن چشمن ہن شہجار محمد الرسول اللہ صلی اللہ علیہ وسلم دبن یزہی کل سن دبن دہونی ورین اندر کر قربانی جناب محمد الرسول اللہ گو پیغام دتک امتس پریت وری ایزو قربانی پیغام دتک امتس پریت وری ایزو کرن قربانی واریہ چھنا کاو گاٹل دپن ہے یمنا نون نے نقطہ شکار دپن ہے قربانی چھن ضروری کی اگر امن نش اس کی غریب کوڑ نخوال ہو نو چے کہہ رہے چھے پت یتھے پٹ پتوال تک کہاں رتن اے قربانی چھن ضروری اگر کس غریب کور نخوال ہون یا بدل کان کام کرو یم سے کس انسانیت کان فائدہ وات گئی دھوکہ باز یہ وار وار یہ سنت ابراہیم جذب کھون مسلمان یہ وار وار یہ سنت ابراہیم جذب کم کرن مسلمان سوسائٹی اندر چانہ خاطر کارت میانہ خاطر کارت مگر دو ذل ہجا تیار روزن زی قیدہ پہ تیار روزن کیا اس کرو قربانی اللہ تعالیٰ سند رضا خاطر یہ اسلام اخ یعنی اخ عظیم شار اسلام ات معاملس اندر گھن ہمن چیزن سوت کمپرومائز کر مسلمان کی یم سوت امچ افادیت یمک ان سوت عظمت فضیلت یعنی پھیس وات قربانی
یہ دہ ذی الحجاز اندر یس کہیں تھی عبادت اس قربانی کر بیان جناب محمد الرسول اللہ صلی اللہ علیہ وسلم پیغمبر کریم صلی اللہ علیہ وسلم کر بیان فرمو من وجد ساعتا لان اذیع یزہی فلم یزہی فلا یحضر مسلنا پیغمبر کریم صلی اللہ علیہ وسلم کر بیان صحیح حدیث مبارکس اندر یم لب وجد اس طاقت آس تھا یمس اللہ تعالیٰ ہن طاقت دیت یہ کیا گو طاقت قربانی ہیکہ سو شخص تہ کرت اس دپہ بہسا وال ترہ ساس ژتجی ساس اکس دہس من یہ کم مسئلہ بزنس امہ انداز چلان یا مال پراپرٹی بہ وال یت پہ نا مے نشن کہیں تہ مال مر وقتی طور پیتن قرض کر وقتی طور پین قرض کرن امس آس نہ اویلیبل یعنی امہ دہ پوس یہ کرتن وزم تین تن مگر امس نظر کیسن چیزن پہ امس نظر بہ وال اکس دہس من نق یا اللہ تعالیٰ ہن چھم سوزمت کان چیز کن یم سن مے میانی پراپرٹی کمی گس کی بہ گس نہ غریب بہ گس نہ مفلس بہ گس نہ اللہ تعالیٰ بچائن فقیرن اندر شامل کی بہ وال آسان طریقس اندر نق دہن دہن اوٹھن دہن امس قربانی کرن یہ گس نہ کان امس گس نہ کان ہچکچاہٹ ہن امس گس نہ کان ہیلہ تو بہان ہن ہاں وی یمس نہ بچاری یتر پہ ون لڑ تل گاس یہ دہس کماون امس ٹور ہت دہس یعنی موزور پانچ ہت دہس موزور یہ کماون عیال کثیر باقی اخراجات امس اسلام دون کہ ثہ سا چانہ خاطر ضروری قربانی مگر یل اتس کرو پانے فیصلہ کہ پیغمبر کریم صلی اللہ علیہ وسلم یم نب شناخ پیغمبر یمو سمجھے کہ اس امہ خاطر تیار لان یزہی کہ یہ ہیکہ قربانی کر فلم یزہی مگر آسن باوجود کرن قربانی آسن باوجود کرن قربانی امس متعلق کیا کر بیان پیغمبر کریم صلی اللہ علیہ وسلم ہیل بہان ون دپن نہ حض یت پہ معاملہ یت ورس مجھ مے مکانس پور کر یت ورس مجھ مے مکانس پور کر یا باقی یہ حض مے مشہور آمت اٹلی باغ بناو یت ورس مجھ مے روپیس پانچ دہ لچھ خرچ مگر یہ کہ ترو یمن دہن ساسن ہند معاملہ ثنو ترتھ دہ لچھ خرچاؤ مگر دہ ساس وہ ساس یہ زانو سہل یہ ثنو ترتھ امس متعلق کیا کر بیان پیغمبر کریم صلی اللہ علیہ وسلم فرمو فلا یحضر مسلنا یہ گسن تیل عیدگاہ نماز یون یم یین تیل مسلمان ہندس عیدگاہ اندر کی کہیں تہ حق کیا کرنے گس تور اس دہ لچھ خرچائی دچھن کن اس دہ لچھ خرچائی دیس اندس کن مگر ہیل بہان ون قربانی یہ کر قربانی کی لہذا کرت امس متعلق فرمو فلا یحضر مسلنا امس پزن تیل مسلمان ہندس عیدگاہ اندر یون یہ نیر اتر ملت یہ نیر نو لباس لگت لہذا کرت امیک تاون خیال یمس طاقت دیت رب کائنات کی ون ہے یہ سا سنت تہندی خاطر واجب تہندی خاطر یم زکات ہن دت نہ تر ست کی یمن زکات فرض تمن قربانی نہ یہ امہ ورائے تہ یہ قربانی چھن زکات والنی یوت کی یہ ہیکن زکات نہ دن ول تہ کرت یہ قربانی یل تمن استطاعت دی رب کائنات یل تمن دہ ساس خرچاؤن یہ ون ضروری تم ان یہ حض یہ شیٹن ساسن ہند ستن ساسن ہند نہ شرائط بوزو بروٹ کن تم شرطن اندر آس لہذا تہذ قربانی قبول قبول اللہ تعالیٰ سند دربارس اندر پیغمبر کریم صلی اللہ علیہ وسلم فرمو حدیث مبارک یم حدیث مبارک تل اس واضح تر فکر اس کوتا خیال تاون قربانی ہند پیغمبر کریم صلی اللہ علیہ وسلم فرمو یا ایہا الناس یعنی اعلان کر محمد الرسول اللہ بروٹ ازو کھسن گڈنیت صف ازو مکمل کرن گڈنیک دویم تریم ان گڈ اور چھو یون بین چھو دروازس پر زن چھو بروٹ کن دیون یلائی لہذا کرت ڈسپلن رت پوائنٹ گڈنیک صف دویم صف تریم صف اچ درج اگر مسلمانس نماز تری فکر گڈنیک صفس کوتا چھ درج پتہ بیئی خاموشی سان ادب سان دزانو
نندرِ کرنہٕ یی نہٕ کینٛہہ، أمِس آسہِ یہِ یقیٖن، یعنی زن تہِ کوٚرُن مکہ المکرمہس اندر اونٹ قربان، اونٹ آز چھُ قربٲنی ہِنٛدی دۄہ، زن کوٚرُن مکہس منٛز اونٹ قربان، یُس آو دوٚیمہِ ؤری کہِ سبز بیوٗٹھ ادبہٕ سان، یعنی باہوش آواز خوشو خضوع سان بوزُن کلامہِ رۄب کلامہِ محمد الرسول اللہ صلی اللہ علیہ وسلم، اونٹس برابر، اونٹ سٕنٛزِ قۄربٲنی برابر دِیَس فضیٖلت، پروردِگار زینُن یہِ گژھِ چالاک تہِ بَنُن، أسۍ چھِ دُنہیٖکٮ۪ن گۄنہن منٛز چالاک بَنان، مگر ثواب زیننَس منٛز چھِنہٕ أسۍ چالاکٕے بَنان، ثواب زیننَس منٛز چھِنہٕ أسۍ چالٲکی ہاوان کینٛہہ، اَتہِ تہِ گژھِ چالاک بَنُن اِنسان، کِتھ پٲٹھۍ چھِ فضیٖلت دِژمٕژ اِسلامَن، کِتھ پٲٹھۍ چھِ یعنی برکت تھٲومٕژ اِسلامَن، تِم چیٖز کَرو حٲصِل، لِہذا گۄڈنیُک صفہٕ، دوٚیِم، ترٛیِم، ژوٗرِم، یِتھَے پٲٹھۍ ڈِسِپٕلِن سان، یہِ گژھِ نہٕ اورٕ یورٕ اِنسان روزُن کینٛہہ، مُسلمان روزُن کینٛہہ، پیغمبر کریٖم صلی اللہ علیہ وسلم فرمو یا ایُہا الناس، اے لوٗکو، یعنی عام خطاب کوٚر محمد الرسول اللہ صلی اللہ علیہ وسلم، سارنٕے لوٗکَن کوٚرُکھ بیان، یعنی سارنٕے أمیٖرَن غریٖبَن سارنٕے کوٚر بیان پیغمبر کریٖم صلی اللہ علیہ وسلم، فرمو اِنا علی کُلہِ اہلِ بیتٍ، بے شک پرٛٮ۪تھ کٲنٛسہِ گَرَس پٮ۪ٹھ، اہلِ بیتٍ چھُ اَتٮ۪س مُراد پرٛٮ۪تھ کٲنٛسہِ بیت، یعنی گَرَس پٮ۪ٹھ ہَسا چھِ فی کُلہِ عامٍ، پرٛٮ۪تھ ؤریہِ، عام چھُ اَتٮ۪س مُراد ؤری، پرٛٮ۪تھ ؤریہِ چھُ پرٛٮ۪تھ کُنہِ گَرَس پٮ۪ٹھ ضٔروٗری اُذہِیہ قۄربٲنی کَرٕنۍ، پیغمبر کریٖم صلی اللہ علیہ وسلم فرمو اے لوٗکو، ییٚمِس طاقت دیُت پروردِگار، یعنی اَتٮ۪س فرمو پرٛٮ۪تھ کٲنٛسہِ گَرَس پٮ۪ٹھ، اِنا علی کُل اہلِ بیتٍ، پرٛٮ۪تھ کٲنٛسہِ گَرَس پٮ۪ٹھ چھُ ضٔروٗری کہِ سُہ کیٛاہ کَرِ پرٛٮ۪تھ ؤریہِ قۄربٲنی، گوٚو اَمہِ حدیٖثِ مُبارکہٕ تَل چھُ اَسہِ نَنان أسۍ گژھو آسٕنۍ اہتمام کَرَن وٲلۍ، أسۍ گژھو آسٕنۍ اہتمام کَرَن وٲلۍ قۄربٲنی ہِنٛدِ خٲطرٕ، اور یہِ قۄربٲنی ہَسا چھِ یہِ مےٚ پٔتمہِ جُمعہَس اَندَر تہِ وَنیو اَکھ شرط، گۄڈنیُک شرط اَمہِ قۄربٲنی ہُنٛد سُہ کیٛاہ چھُ؟ اِخلاص، یہِ قۄربٲنی چھِ ہیٚچھناوٕنۍ اِخلاص، یہِ اِخلاص کیٛاہ گوٚو؟ یہِ آسہِ تَمہِ ساتہٕ اگر غور کَرِ، ہنہ کَرِ غور مُسلمان قۄربٲنی کَرَن وول، پَتہٕ دَپہِ یہِ کُس اِخلاص اوس اِبراہیٖم علیہ الصلوۃ والسلامَس، ییٚمۍ پَنُن فرزَن، زیُٹھ فرزَن، أمِس دوٚپُن تہِ شۄنٛگ، اور بِلا تشبیہ وٕچھو یِتھ پٲٹھۍ أسۍ چاروٲیِس پَتہٕ ہورٕ تہِ چھِ تھپھ کَران، یورٕ تہِ چھِ تھپھ کَران، مگر یہِ اوس عاقل، یہِ اوس نہٕ نعوذ باللہ چاروٲے کینٛہہ، یہِ اوس پیغمبر علیہ الصلوۃ والسلام، پَتہٕ اَتھَس اِخلاص فِکرِ، ییٚمہِ اولادَس دوٚپ گوٚبرا ژٕ شۄنٛگ، ژٕ چھُکھ مےٚ قۄربان کَرُن، یہِ مےٚ چھُ حُکمہِ اِلٰہی، اللہ اکبر، اَتھ چھِ اِخلاص وَنان، وما امروا الا ليعبدوا الله مخلصین له الدين، رب چھُ دَپان ہے بہٕ چھُسے حُکُم کَران، بہٕ چھُسے نہٕ ژےٚ حُکُم کَران، مگر کَمیُک چھُے حُکُم کَران، وما امروا، بہٕ چھُسے نہٕ ژےٚ حُکُم کَران، وما امروا الا ليعبدوا الله، ژٕ بَن میٲنۍ بندگی کَرَن وول، سۄ مٲلی چھا، جٲنی چھا، قولی چھا، پھیلی چھا، سۄ بدنی چھا، کۄس تہِ عمل چھُ، الا ليعبدوا الله مخلصین له الدين، اور پنٕنہِ عبادت کٔرۍزِ خالص اللہ تعالیٰ سٕنٛدۍ رضا خٲطرٕ، یہِ رضا، یہِ اِخلاص چھُ فِکرِ تَران، اَمہِ ساتہٕ ژےٚ کُس چھُے اِخلاصُک پیغام دِوان، اِبراہیٖم علی نبینا علیہ الصلوۃ، اَمہِ پَتہٕ تہِ دَپکھا ژٕ کوٚر مےٚ خۄدایَس تہٕ نبیَس حوالہٕ، اَمہِ پَتہٕ تہِ وَنکھا ژٕ کوٚر مےٚ شاہِ جیٖلانَس حوالہٕ، ژٕ کوٚر مےٚ پھلٲنِس حوالہٕ، پھِستٲنِس حوالہٕ، اور ژٕ تھایکھا اُمید باقِیَن پٮ۪ٹھ، یُس ژےٚ اِخلاصُک پیغام دِتُے اِبراہیٖم علیہ الصلوۃ والسلامَن، مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد حُکُم، بہٕ چھُس نہٕ کٲنٛسہِ ہِنٛدِ خٲطرٕ کَران، مگر مےٚ چھُ آز طرفہِ حُکُم ذاتِ ذوالجلالِ حضرتہِ، میرے لیے اللہ کا حُکُم، میں خالص اللہ کے لیے قربانی کرتا ہوں، رب سٕنٛدِ رضا خٲطرٕ، رب پنُن راز کرنہٕ خٲطرٕ، مےٚ چھُ رب سُنٛد حُکُم، مگر فرما بردار اولاد، فرما بردار اولاد، ٲخٕر کار پیغمبر اسماعیل علیہ الصلوۃ والسلام سٕنٛدِ پُشتہِ مُبارکہٕ اندر آو سون دِلدار پیغمبر، سون غمخار پیغمبر، اولیٖن و آخریٖنَن ہُنٛد سردار محمد الرسول اللہ،
یہ سُے اسماعیل علیہ الصلوۃ والسلام دوپنس اے میانہ ابا جان ژٕ چھُکھا پرارن ییٚلہِ ژےٚ رۄبہٕ سُنٛد چھُے حُکُم ییٚلہِ ژےٚ رۄبہٕ سُنٛد چھُے آرڈر ژٕ لیکھے ژٕ وٕچھین ضروٗر ژٕ لَبہن ضروٗر پَنُن اولاد فرما بردار وَندر فرما بردار وَندر مےٚ سب کُچھ کرنہٕ کے لیے تیار بہٕ چھُس پرٛٮ۪تھ کانٛہہ چیٖز ماننہٕ خٲطرٕ تیار بہٕ قۄربان گژھنہٕ خٲطرٕ تیار مگر آز رِپورٹِنٛگ آز یِوان یہِ مسیج دَپان ساروی کھۄتہٕ دٔلیٖل اگر آز مٲلِس کَرَن کانٛہہ سُہ کَرَن اولاد اگر آز دٔلیٖل گٔیے کَتھ سوشَل میٖڈیا چھُ آز پیٖکَس پٮ۪ٹھ آسان یۄس کٲم گژھان سُے تہِ چھُ واتان لِہاظا کٔرِتھ نیٚچوٗ مٲلِس چھُ نیٚچوٗ مارَن مٲلِس چھُ نیٚچوٗ مارَن مٲلِس چھُ نیٚچوٗ مارَن نیٚچوٗ گژھان تیار مول مارنہٕ خٲطرٕ نیٚچوٗ گژھان تیار ماجہِ قتل کرنہٕ خٲطرٕ یہِ چھِ قیامتٕچ نِشٲنی یہِ چھِ قیامتٕچ نِشٲنی یہِ چھُ اللہ تعالیٰ بَچٲیِن زلزلہٕ ما گژھن اللہ تعالیٰ بَچٲیِن بوٚڑ عذاب ما یی رۄبہِ کایِنات سٕنٛدِ طرفہٕ ییٚلہِ نیٚچوٗ گژھِ تیار اللہ اکبر ییٚلہِ نیٚچوِس وَنیو ژےٚ چھُے دروازُک یعنی جنتُک دروازٕ چھُے مول مول اگر دٲخل چھُے جنتس گژھُن مول کوٚرُے دروازٕ بیان محمد الرسول اللہ اگر جنتس اندر چھُے دٲخل گژھُن ماجہِ ہِنٛدۍ قدم کٔرِی بیان محمد الرسول اللہ صلی اللہ بعض اوقات ٲسۍ لیکھ کران ماجہِ ہُنٛد برداشت بعض اوقات کانٛہہ کُنہِ ساتہٕ تیز مِزاز آسان موج کٔرٕنۍ لیکھ کَرٕنۍ گژھِ نہٕ ہاشا وکر کَرٕنۍ گژھِ نہٕ نیٚچوِس گژھِ نہٕ لیکھ کَرٕنۍ کورِ گژھِ نہٕ لیکھ کَرٕنۍ یعنی لیکھٕ ژارن وول گژھِ نہٕ مول آسُن لیکھٕ ژارن واجِنۍ گژھِ نہٕ موج آسُن ہاں جہلیت کہِ لِحاظ کٔر ماجہِ لیکھ یُتھ لوٗر تُلیکھ یورٕ کوٚر مول لیکھ یُتھ لوٗر تُلیکھ یورٕ یِتھ چپاک تُلیکھ پَنٕنِس مٲلِس ترٛایَکھ سُبحان اللہ یِتھ نہٕ پَنٕنۍ موج کَرِہے نہٕ زٔلیٖل تَتہِ آوُے وَننہٕ فلا تقل لہما افیو ولا تنحرهما وقل لہما قولا کریما پَنٕنِس مٲلِس ماجہِ برونٛٹھ کَنۍ ٲسۍ نہٕ اوٚف تہِ کَران یہِ چھُے پیغام دِوان اسماعیل علیہ الصلوۃ اللہ اکبر اللہ اکبر اسماعیل صٲبنہِ خٲطرٕ کیٛاہ کوٚر تَتہِ ماجہِ حاجرہ علیہ الصلوۃ والسلام یہِ حظ چھُے پیغام اللہ قۄربٲنی حظ چھُ یہِ ہیٚچھناوان وٕچھو کِتھ پٲٹھۍ کٔرِن سَتھ چَکر مَروہَس تہٕ یعنی اورٕ یورٕ کٔرِن صفا مَروہَس چَکر کَنٛدِ دادِ نیٚچی سٕنٛدِ دادِ رۄبا نَمتہِ وُہرے دیُتُتھ وۄنۍ دیُتُتھ یہِ تہِ کٲلۍ وۄنۍ گژھِ نہٕ آب تہِ آسُن ترٛیش تہِ آسٕنۍ دوٚر دوٚر کَرَن صفا پہاڑی پٮ۪ٹھ مَروا پہاڑی پٮ۪ٹھ موج فلا تقل لہما اوفٕن ییٚتہِ نہٕ ماجا آسٮ۪کھ ضوٚرَتھ ییٚتہِ نہٕ ماجا آسٮ۪کھ ذٔلیٖل کَران ییٚتہِ نہٕ مٲلِس آسٮ۪کھ پریشٲنی تُل ژٕ بَن فرما بردار اولاد ژٕ بَن یعنی فرما بردار اولاد اورٕ آس یِوان یہِ چھُے بٕسے وَنان بٕسے وَنان اورٕ آس یِوان پَتہٕ آس کَران پۄہَر کھنٛڈَس ماجہِ ہِنٛدٮ۪ن کھۄرَن تَل دِوان نوجوانو نوجوانو اوٚڑ گٲنٛٹہٕ آس ماجہِ ہِنٛدٮ۪ن کھۄرَن تَل دِوان پَتہٕ آسُس کھۄرَن پھَش دِوان پَتہٕ آسُس اَتھَن پھَش دِوان پَتہٕ آسُس مُنہِ دَمَر کَران یہِ چھُے دیٖن یہِ چھُے قُرآن یِہوے کیٛاہ گوٚو فلا تقل لہما اوف یہِ تہٕ بوج بَنہِ وۄنۍ گوٚو ہم دۄہ ہمارے دۄہ یِتھ نہٕ گرواجہِ یِتھُے یوت بوج بَنہِ وۄنۍ چھِ یہِ تہِ وَنان کیٚنٛہہ کورِ مٲلۍ کَمزور کورِ مٲلۍ دَپان سٲنۍ کوٗر گژھِ تَتہِ لَگٕنۍ ییٚتہِ نہٕ آسہِ ہَش تہٕ نہ آسہِ ہیٚہر باب ہاں تِم گژھن یا گژھن آسٕنۍ تِم واریاہ کَمزور یِم پَتہٕ سۭتی گُزرے لٔکٕر تہِ گژھِ نہٕ آسٕنۍ ہَش کیٚنٛہہ کیٛازِ سۄ لَگہِ أمِس برابر کامہِ یہِ تہِ چھُ وٕنکیٚس جالہٕ سٲزی تہٕ چاپلوٗسی یہِ تہِ چھُ وٕنکیٚس جالہٕ سٲزی رِشتَن منٛز تہِ یِم چیٖز لِہاظا کٔرِتھ یِمن چیٖزن ہُنٛد تہِ تھاوو خیال فرمووُکھ کہِ گۄڈنیُک چیٖز اِخلاص خالص اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یعنی سُہ گوٚو گۄڈنیُک شرط امہِ قۄربٲنی دوٚیِم کوٚر بیان یعنی پیغمبر کریم صلی اللہ علیہ وسلم سُہ گوٚو یہِ ہسا گژھِ آسُن بہیمت الانعام یِم أسۍ چاروٲے قۄربان چھِ کران دُم چھِ کران اوٗنٹ چھِ کران گاو چھِ کران یعنی کٹھ چھِ کران ژھاوُل چھِ کران موٗش تہِ اجمس اندر چھِ اربس اندر ٲس نہٕ موٗش کینٛہہ یعنی علما چھِ کینٛہہ دِوان اِجازت تہِ ییٚتہِ ہٮ۪کو أسۍ موٗش تہِ کٔرِتھ یہِ چھِ بکراہس اندر یِوان مگر اربس اندر ٲسٕے نہٕ موٗش تَوَے چھِ علما یہِ عرب وَنان کہِ یہِ نہ سا چھُ یعنی تِمن بہیمت الانعامن اندر لِہاظا کٔرِتھ أسۍ تھاوو خیال
دویم چیز گژھ آسن بہیمت الانعام تم چاروی یم اللہ تعالیٰ نے قربان کرنک دیت اجازت اور تریم چیز یہ گژھ آسن کامل عمر عمر گژھ امس آسن مکمل ورشن گھ آن ثاول گھن امہ کھت کم آن کی کٹ ہے شرت تھی اگر یہ ات معاملس من علما دون اجازت اور چاروی بوڑھ یت ون جزان یہ گھس یمس ون مسن یہ گھ آن دوہر برابر زوری پلس یہ گھن کم عمر ہند آن کیز شرف تھومت اسلام یہ شرط تھومت محمد الرسول اللہ صلی اللہ علیہ وسلم یعنی عمر گھ آن برابر ثورم چیز ثورم شرط امس جانور سن یہ گھ آن عبو نش محفوظ یہ گھ آن عبو نش محفوظ یہ اس پتم جمعہ اندر تہ وون یہ گھن آن آبدار کی ہاں ون ات معاملس اندر قربان چاروی اون امس آئی لانچ یا قربان چاروی اون امس آو اسن یور کہ وی دپو ون وی کرون قربان یہ نقص یہ نقص کی نقص تم ثور چیز اسلام ون اس پتم جمعہ اندر تین یہ گھس آبدار آن یہ گھس آبو نش آن پاک اور پونچم کورک بیان سہ جانور یمس اس نیت کر یہ کرون قربان جانورو تریو من ثورو من کور اس قربانش نیت اکس جانورس ون آو نا پتہ غرض کی یہ بدلو وی کرو بدل جانور ہے یہ وی اصل تاخ نا یہ نا یتھے مگر اندر کن بدلے نیت یہ نیت گھس چینج گھن نیت گھ آن برقرار نیت گھ آن برقرار ہاں جانور اون پتہ گزرو یہ امس گو کہ نقص تیت نقص یہ یا جانور یہ گزرو پتہ ام پتہ ہکو بدل انت سہ معاملہ کی مگر دویو من تریو من نیت ڈل یہ گھ آن برابر یمس جانورس نیت کر یہ گھ آن برابر سی جانور یم خطر یہ حقدار اس امیک حقدار آس مقرر آس کورمت قربانی ہند خطر اور شیم چیز کورک بیان شیم شرط کورک بیان یہ گھس یون وقت پہ کر امیک وقت اس وون نماز پڑھنے پتہ قربانی نماز بروٹ قربانی چھ کی گوڑ نماز پڑھنے ام پتہ قربانی کریں یہ قربان کمن دمو یہ قربان کت پہ بوگراو یہ کرو تقسیم تتھے پہ ترین حصن اندر یہ پہ اسلام وون ات تھو ڈم پیسے یوت ہمساین اور مس پھلی یوت تھو یعنی پن رشتہ دار یا ہمن دمو چھٹان ہمن تھو اوڑ اوڑ کلو یہ گو نا حصہ کرن کی پیغمبر قرآن مجیدن کور بیان فکل منہا واطعم البائس الفقیر اور یہ کھیو چیو تھی قربان ماز یہ کرو تداول اور بیے منگن ول ات فقرا امک حقدار فقرا تم منگن ول تہند خطر اور بیس آیتس اندر کورک بیان فکل منہا واطعم القانع والمعتمر فرمو یہ کرو تناول پانس گو ات حص پانس تہ یہ کرو پانس تناول واطعم القانع بیے دم مسکین مسکینن اندر زیز آ گو سہ مسکین اس ون تھی ہک آ مسکینن اندر گو تم تان واتن یہ ضروری یہ قربان اور بیمو سوال کرن والن یم سوال تہ کرن تہند خاطر قربانی حض تم تیو قربان لہذا کرت یم چیزن ہن تاون خیال یم تر حص کڑو یعنی اصل پہ کم کم اگر دمو مگر برابر دمو وی کی دن سہ تیت کرن کی نا چھ نمت ٹھیکہ گامس سرس یہ شہ ہت چل ٹھیک ٹھیک یا شن ہتن چلن پوشن نا ٹھیک ٹھیکہ نمت یا ٹھیک اسلام یہ بار تر ٹھیک شنوتی شنونی ہتن گرن دن یتن گرن ٹھیک پوشی دہن گرن پوش پنان پوش وون پوش ترہن پوش لہذا کرت یہ دصل پہ یہ دعنی یہ شوبہ دار تہ بنہ یہ بوگراو تمی طریقہ اور یہ ہکو ذخیر تہ کرت گڑکن ایامن اندر کور منع پیغمبری کریم صلی اللہ علیہ وسلم منع مطلب کیا کورک یل قربان اس کرن صحابہ کبار اور پتہ دہات یو پہاڑن ہند روزن ول اتس نسان کھی تہند خطر یعنی یم تین یہ قربان ماز تتس نی آسان رسول اللہ صلی اللہ علیہ وسلم فرمو یہ زنو ذخیر کرن کی یہ زو بوگراون یہ زو سارنی بوگراون ام پتہ یل اضافہ گو قربانی اندر ام پتہ دیت اجازت پیغمبری کریم صلی اللہ علیہ وسلم کہ یہ قربانک ماز ہکو ذخیر کرت
یہ ہیکو پن حصہ ذخیر کرت کہ یہ ہیکو یہ کن ٹائمس تھوس لہٰذا کرت یہ قربانی ترین حصن اندر کریں اور یہ ہیکو ذخیر تک سو ام پتہ بیاکھ چیز اہم چیز یہ قربانی یہ ہیکو پن میت سند طرف تک پہ علی رضی اللہ تعالیٰ عنہ تم کران زٹھ قربان زٹھ کران کران پن طرف بیاکھ کران محمد الرسول اللہ صلی اللہ علیہ وسلم طرف امس آو سوال کرنا علی رضی اللہ تعالیٰ عنہ تک زٹھ کران یمو کور بیان امرنی بہ یعنی نبی صلی اللہ علیہ وسلم فلا ادعہ ابدا کہ مے ہسا امیک حکم کورمت محمد الرسول اللہ صلی اللہ علیہ وسلم لہذا کرت اتو آمت ابدا بہ کر ہمیشہ بہ کر تہند خاطر ہمیشہ مگر گوڑ زندن ہند خاطر ویل وچو تھی قربانی کران سہ گزرمت بابو صاحب گزرمت والد گزرمت ہمشیر گزرمت بوئے گزرمت وی دپیک سہ خبر تم واتن یس کام کرک تمہن ضرور واتن تمیک ثواب سہ زندن ہند خاطر کران میتن ضرور واتن تمیک ثواب یل اولاد کر نیک کام رز کام ضرور اولاد آن صدقہ جاریہ لہذا کرک امی تھو خیال یہ حض یہ قربانی ہیکو یل پن طرف کرو ام پتہ ہیکو یہ میت سند طرف تک قربانی بارک اللہ لنا ولکم فی القرآن العظیم ونفعنا وإياكم بالآیات وذکر الحکیم انہ تعالی جواد ولکم بر